نشینا، سُہ جاے۔ گوٚو کیٛاہ جان حضرت سُنٛد جانشینا، سُہ تِم کیٛاہ سُے غمس مُہِمس وقارے، غمس مُہِمس۔ تِم کیٛاہ سُے پرٛٮ۪تھ بٲے غم برس، توٚت پام غمس مُہِمس وقارے۔ غمس حاجت مند آسن آمٕتۍ، مُشکِل وٲلۍ آسن آمٕتۍ، اِنشاءاللہ گرو چھُ درٛامُت۔ با اُمید نیرو ییٚتہِ پننِس۔ یہِ والو جناب حضرت امیر المومنینس۔ دپوس، مشکل کشا آلو دِموے آگہٕ سان۔ دِمن آلو جناب امیر المومنینس۔ آو سُے پرٛٮ۪تھ بٲے غم برس، غمس مُہِمس وقارے، غمس۔ آو سُے پرٛٮ۪تھ بٲے غم برس، تُلِو تیٚلہِ اَتھ دِیِو ودان ودان آلو۔ آو سُے پرٛٮ۪تھ بٲے غم برس، غمس۔ سُہ کُس نہٕ اکھا یَس مُشکِل آسہِ، سُہ کُس نہٕ اکھا یَس نہٕ حاجت آسہِ۔ یہِ پَران، پَران، پَران آو۔ یا مولا، مےٚ سَتھ گوٚمُت چھُ سیاق میون۔ ذرا تُلِو تھوٚد پَہَن یِم اَتھٕ کٔرِو وَنان أمیٖر المومنیٖنَس۔ آو سُے پرٛٮ۪تھ پیغمبرس غمس۔ آو سُے پرٛٮ۪تھ پیغمبرس، دِیِو پَران پَران عالم غمس۔ آو سُے پرٛٮ۪تھ پیغمبرس غمس منٛز۔ رود تہنٛدے روے زٔمیٖن۔ رسس بالکل آسمان برقرارٕے۔ آسمان برقرار۔ صل على محمد۔ اَکہِ لَٹہِ کٔرِو بیٚیہِ آو أمِس مُشکِل درٛاو، سٲنۍ حاجات گژھن روا، سٲنۍ مُشکِلات گژھن آسان۔ اَسہِ یاد تُہۍ پٔتِم نزدیٖک نزدیٖک یِیِو زٕ وَنو مولا سٔیِد تعظیٖمہ۔ آو پرٛٮ۪تھ پیغمبرس غمس وٕنمس بکارے زُو سان۔ غمس۔ منشی محمد صفدر صٲب، اَسٕنٛدِس روحس سوزو اکھ بُلند صلوات۔ اللهم صل على محمد وآل محمد۔ مصنف چھُ دستہٕ حمدِ پروردگار پتہٕ نعت خوٲنی جناب رسول اللہ کرِ تہٕ تمہِ پتہٕ ونہِ منقبت جناب حضرت امیر المومنین علی اکبر۔ یعنی مرثی ہُنٛد یہِ ترٛیٚیِم پڑاو تُہنٛدِس خدمتس منٛز عرض کرُن۔ مصنف چھُ دستہٕ یعنی یہِ ہایہِ مرتبہ جناب حضرت امیر المومنین۔ یہِ ونہِ تۄہہِ منقبت امیر المومنین، مقام جناب امیر، کِتھ پٲٹھۍ ہایہِ، رنگ رنگ ہایہِ، پرٛٮ۪تھ رنگ ہایہِ، ہر أکِس چیٖزس کُن دِیہِ اشارٕ۔ تہٕ وٕچھِو سا جناب امیر المومنین علی ابن ابی طالب سُنٛد مقام کوتاہ اعلیٰ تہٕ کۭژاہ عظمت چھِ پروردگارن بخشمٕژ۔ یہِ کِتھ پٲٹھۍ ہایہِ؟ یتھ ترٛیٚیمِس پڑاوس منٛز چھُ مصنف یِتھٮ۪ن الفاظن منٛز یہِ منقبت کران بیان، دپان، خدایا، وۄنۍ بہٕ وندنا جان شاہس چھُ سُہ ہادیا۔ یعنی بہٕ ہسا ونہٕ ہا سٲرٕے زندگی جناب حضرت امیر۔ سبب چھُ یہِ آسان، وجہ چھُ یہِ آسان، کانٛہہ انسان کٲنٛسہِ پتہٕ پنٕنۍ جان دِنۍ تہٕ پنٕنۍ زندگی صرف کرٕنۍ أمِس پتہٕ، اتھ چھُ پٔتۍ کِنۍ سبب آسان، اتھ چھُ پٔتۍ کِنۍ وجہ آسان۔ یعنی سبب کیٛاہ چھُ ییٚمِس منشی محمد صفدر صٲبُن؟ یہِ چھُ ونان، بہٕ ہسا ونہٕ ہا سٲرٕے زندگی جناب امیرن، سٲرٕے زندگی بہٕ ونہٕ ہا۔ کیٛازِ؟ چھُ شرعُک زیور۔ یعنی شرعُک زیور، یعنی دینُک زیور چھُ جناب حضرت امیر۔ کیٛازِ شرعُک زیور؟ اگر ژےٚ دینُک زیور چھُے ژھانٛڈُن، اگر ژےٚ دینس منٛز وسُن چھُے، پتہٕ چھُے اتہِ لبُن، پتہٕ چھُے اتہِ ژھانٛڈُن ہر کانٛہہ چیٖزا، سُہ چیٖزا یُس چانہِ خٲطرٕ ضروٗری چھُ، سُہ چیٖزا یُس چانہِ خٲطرٕ ضروٗری تہٕ ضروٗری چھُ۔ مگر یہِ مصنف ونان دپان، ییٚلہِ وٕچھو، ییٚلہِ نظرا ترٛاوو، شرعُک دیٖنُک زیور چھُ جناب حضرت امیرن۔ یعنی گۄڈٕ چھُ اوٚتَتھ گژھُن، اَتی یِنَے ژےٚ دیٖنٕکۍ باقٕے زیور۔ باقٕے یِنَے نہٕ یِتھ پٲٹھۍ اَتہِ، یوٚتام نہٕ ژٕ اَتھ زیورس نِش واتکھ، کَتھ زیورس نِش؟ یُس زیور چھُ زیور جناب حضرت امیرن۔ یہِ زیور رَٹ، اَتی یِنَے ژےٚ سٲری شرعٕکۍ دیٖنٕکۍ زیور۔ کیٛازِ؟ تَتھ چھُ وجہ، تِکیٛاہ آو سُے پرٛٮ۪تھ پیغمبرس تہٕ غمس مُہِمس۔ یس پیغمبرس مُشکِل آو، یس پیغمبرس حاجتہ پیوٚو، ییٚمہِ ساتن ژھانٛڈُن پیوٚوُس، ییٚمہِ ساتن ییٚمِس مُشکِل آو، تَمہِ ساتن ژھونٛڈُکھ جناب حضرت امیرن۔ ییٚمِس ییٚمِس ضروٗرت۔ ؤلِو اِنشاءاللہ، أسۍ چھِ دۄہَے ژھانٛڈان جناب حضرت امیرن۔ کیٛاہ اَسہِ چھَنہٕ اَمہِ ورٲے وَتھا، اَمہِ ورٲے چھُنہٕ چارہ۔ کیٛازِ اَسہِ چھُ وۄتھنَس تہِ علی، بیٚہنَس تہِ، تھپھ کَرو کُنہِ تہِ علی، اَسہِ چھُنہٕ اَمہِ ورٲے چارہ۔ مگر أسۍ چھِ وِزِ وِزِ ژھانٛڈان جناب حضرت امیرن۔ سُہ تہِ ترٛایہِ نہٕ اَسہِ پَرٕ۔ کَتہِ ترٛایہِ؟ ییٚلہِ أسۍ وِزِ ژھانٛڈو، پرٛٮ۪تھ دۄہ ژھانٛڈو، تٔمۍ سٕنٛدِس ذہنَس منٛز چھُ وۄنۍ یی، یہِ ما چھُ مےٚ پرٛٮ۪تھ دۄہ، پرٛٮ۪تھ دۄہ، پرٛٮ۪تھ دۄہ وَنہِ۔ کیٛازِ وَدَن وٲلۍ تہِ چھِ جناب حضرت سیدی۔ کیٛازِ یِم گژھن پٮ۪ٹھَے زٕ پٲرۍ چھِ أمِس۔ اَکہِ اَندٕ دِتھ فاطمہ زہرا، بیٚکہِ اَندٕ زہرت امام حسن مجتبیٰ۔ یعنی ہر رنٛگہٕ گژھِ سُہ پٲرِس۔ کیٛازِ؟ علی، یِم چھِ وَدان جناب حضرت سیدی شہداء فاطمہ، یِم چھِ وَدان پرٛٮ۪تھ دۄہ حضرت زہرا۔ یعنی یِم پَرٕ ترٛاوَکھ، یعنی یِمَن کانٛہہ مُشکِل آیہِ۔ یہِ چھُ سبب، اَوَے چھُ وَنان یہِ مصنف، بہٕ ہسا وَنہٕ ہا سٲرٕے زندگی جناب حضرت علی حظ، سٲرٕے زندگی کَرٕ ہا بہٕ جان قۄربان۔ مگر وَنان چھِ، اگر مرتبہٕ چھُے وٕچھُن، مقام اعلیٰ، تہٕ وٕچھُن چھُ جناب امیر المومنین سُنٛد، تہٕ روز ہُشار تہٕ بوز مقام جناب امیر۔ روٗزِو تُہۍ اَکھ زٕ پھیرِ پنٕنۍ پٲٹھۍ سون دۄہ مولا سُنٛد دۄہ۔ لیکھان مالکِ امام روزان۔ مالکِ تقدیر حضرت امیر، راہِ تنہا سیرس چھُ نیرٲنی، سُہ راہِ۔ وۄنۍ چھِ مصنف بوز مرتبہ جناب امیرن۔ کیٛاہ کیٛاہ مرتبہ بوزکھ؟ سُہ مالک تقدیر، یعنی تقدیرُک مالک جناب امیر، مالک تقدیر حضرت امیر، سُہ راہِ تنہا سیرس چھُ، یعنی سیرس ہسا درٛاو جناب امیر، یعنی چہل قدمی درٛاو، صبحٲے درٛاو جناب حضرت امیر۔ کیٛاہ سبب؟ لیکھان شاہ اسد اللہ اوس بے صلہ، اوس بے شاہ اسد اللہ اوس بے۔ شاہ اسد اللہ اوس بے صلہ، شاہ اسد اللہ اوس بے۔ صلہ آسٲنی، صلہ آسٲنی چھُنہٕ شیرس آسہٕ۔ شاہ اسد اللہ اوس بے صلہ، شاہ اسد اللہ اوس بے صلہ آسٲنی چھُنہٕ شیرس آسہٕ۔ تقدیرُک مالک درٛامُت سیرس، یعنی چہل قدمی جناب امیر المومنین۔ مگر مصنف ونان مرتبہ، کیٛاہ مرتبہ ونہِ؟ دپان شاہ اسد اللہ اوس بے صلہ، چھُنہٕ شیرس اصلا صلہ۔ یعنی یُس زن شیر آسہِ، یہِ ییٚمہِ ساتن نیرِ، أمِس ییٚمہِ ساتن تہِ فِکر پیٚیہِ، خیال گژھِ، مےٚ چھُ کُن نیرُن، یہِ وۄتھِ تہٕ أمِس چھَنہٕ کُنہِ سامانٕچ ضروٗرت آسان، أمِس چھَنہٕ کُنہِ چیٖزٕچ ضروٗرت آسان کِہیٖنۍ، کیٛازِ یہِ چھُ ہٮ۪کان شِکار یِتھَے پٲٹھۍ کٔرِتھ۔ یہِ مصنف ونان، یہِ دپان، یِتھَے پٲٹھۍ درٛاو جناب حضرت امیر المومنین علیہ السلام۔ یعنی اَمے حالہٕ درٛاو، کیٛازِ امیر المومنینس تہِ چھَنہٕ کُنہِ سامانٕچ ضروٗرت، چھُنہٕ شیرس اصلا صلہ سۭتۍ آسان۔ مگر پکان چھُ جناب حضرت امیر المومنین علیہ السلام۔ تانۍ کیٛاہ سا لیکھان، تانۍ وٲژ گردان۔ امام سٲری۔ تانۍ وٲژ گردان۔ صلوات پٔرِو۔ تانۍ وٲژ گردان تَمہِ منٛز مردان۔ تانۍ وٲژ گردان تانۍ۔ صلوات سوزو۔ جولان کران یہِ وٲلی، جولان کران وٕچھان تہٕ یِوان۔ تانۍ وٲژ گردان تَمہِ منٛز مردان۔ تانۍ وٲژ گردان تانۍ۔ وٕچھُن تہٕ یِوان کران جلدٲنی، کران وٕچھُن تہٕ یِوان۔ یعنی، اَتہِ ہسا گوٚو شخصا ظٲہِر، جناب امیر المومنین چھُ یورٕ پکان، شخصا آو اورٕ۔ تانۍ ؤژھ گردا تَمہِ منٛزٕ مردا۔ یعنی یہِ ہسا چھُ اورٕ اَمہِ حساب پکان، یہِ ہسا دِوان اَمہِ جوٲنی ہِنٛدۍ دَہ، أتھۍ حالتس منٛز یہِ جوان پکان، یہِ چھُنہٕ یِوان کران جوٲنی۔ أمِس ہسا سٮ۪ٹھاہ دست رس اَتھ یعنی جوٲنی۔ مگر یہِ چھُ اورٕ پکان، یورٕ چھُ پکان جناب امیر المومنین۔ وُچھُن ییٚلہِ صاحبِ ذوالفقار اَتھِ شِکار، ہاں، اَتھِ شِکار۔ دوٚپُن اَتہِ آو اللهم صل على محمد۔ وُچھُن ییٚلہِ صاحبِ ذوالفقار اَتھِ شِکار، دوٚپُن اَتہِ آو شِکار۔ قضا اَس چھُ کھوژٲنی پرٛٲرِتھ، قضا اَس چھُ سُہ زَن نَے زانان اوس قضا۔ ژھوٚٹ چھُ یورٕ گژھان۔ سٲنِس سایڈَس چھُ پٮ۪وان یہِ ٹھوٗل بہرٕے ترٛاوُن۔ سُہ زَن نَے زانان اوس، قضا تہِ اَس چھُ کھوژان۔ کیٛاہ سبب چھُ؟ یہِ چھُ اورٕ پکان، یورٕ چھُ پکان مٲلِکِ تقدیٖر جناب امیر المومنین۔ یعنی امام چھُ زانان آسان، امام چھُ وٲقف آسان۔ امامس چھِ پَے، یہِ کَمہِ رایہِ چھُ گرِ، یہِ کیٛاہ دٔلیٖلا چھِ، یہِ کیٛازِ چھُ یور پکان۔ أمِس کیٛازِ چھُ یوٗتاہ جوٲنی ہُنٛد دسترس؟ یہِ چھُ اورٕ پکان، یورٕ چھُ پکان امیر، یعنی ییٚلہِ أمۍ امیر المومنین وُچھ پننہِ کھۄتہٕ زیادٕ بہادُر آیہِ پکان، أمِس گوٚو خیال یِہوٚے چھُ میون شِکار۔ وُچھُن ییٚلہِ صاحبِ ذوالفقار، دوٚپُن اَتھِ آم، مگر یہِ ٲسٕس نہٕ پَیی قضا تہِ چھُ امیر المومنینس۔ سُہ زن نے زانان اوس قضا تہِ اَس چھُ کھوژان۔ یہِ ٲسٕس نہٕ پَیی قضا تہِ چھُ امیر المومنینس کھوژان۔ یہِ ووت نزدیٖک، یعنی أمِس چھُ سٮ۪ٹھاہ دسترس پننہِ جوٲنی۔ وٲتِتھ بۄکہارِ تمام، ؤنِو سٲری زو سان مولا سُنٛد سپُن ہم کلام، سپُن۔ وٲتِتھ بۄکہارِ تمام ہم کلام، سپُن۔ وٲتِتھ بۄکہارِ تمام سپُن ہم کلام، سپُن۔ سٲری ونن، گُمنام شاہس ناو اوس پرٛژھٲنی۔ گُمنام شاہس۔ أڑۍ چھِ وَنان زیوٗٹھ، أڑۍ چھِ وَنان سیوٚد۔ ؤنِو تُہۍ ژھوٚٹ، یِمن چھِ یورٕ وَنان۔ اَصلی زیوٗٹھ۔ وٲتِتھ بۄکہارِ تمام سپُن ہم کلام، سپُن۔ گۄڈٕ بوٗزِو تُہۍ، گُمنام شاہس ناو اوس پرٛژھٲنی۔ گُمنام شاہس ناو اوس گُمنام شاہ۔ ناو اوس۔ بیٚیہِ پَرٕ۔ حضرت زہرا کٔرِو پَرُن توتہِ قبوٗل۔ آمین۔ وٲتِتھ بۄکہارِ تمام سپُن ہم کلام۔ پٔرِو۔ سپُن۔ پٔرِو ژھوٚٹ۔ گُمنام شاہس ناو اوس پرٛژھٲنی۔ گُمنام شاہ۔ ؤنِو اوس پرٛژھٲنی۔ یہِ ہسا ووت نزدیٖک جناب امیرن۔ اللہ اکبر۔ مصنف کیٛاہ مرتبہ ونان؟ وٲتِتھ بۄکہارِ تمام، بالکل نزدیٖک آو یہِ۔ سپُن ہم کلام، أمۍ ہسا کوٚر کلام جناب امیرن۔ کیٛاہ کلام کوٚرُن؟ گُمنام شاہس ناو اوس۔ گُمنام کیٛاہ اوس یہِ؟ کیٛاہ گُمنام اوس؟ أمۍ اوس امیر المومنین سُنٛد ناوٕے یوت بوٗزمُت، مگر وُچھمُت اوسُن نہٕ۔ تَوَے وَنان مصنف، گُمنام شاہس ناو اوس۔ أمِس ووٚن مولا، ژےٚ کیٛاہ چھُے؟ مگر اورٕ کیٛاہ جواب آو؟ جواب جناب امیر المومنین۔ پٔرِو کرٛیک، وۄنۍ چھُ ضروٗری نزدیٖک تہٕ کۄٹھٮ۪ن پٮ۪ٹھ۔ سخت کرٛیک۔ ییٚلہِ تُہۍ کۄٹھٮ۪ن پٮ۪ٹھ روٗزِو، اَتی پَرٕ۔ مولا۔ شاہس ووٚنُن، "ژےٚ کیٛاہ چھُے؟" گُمنام شاہس ناو اوس۔ اورٕ آو جواب کیٛاہ؟ دَپٮ۪س، شاہِ انام، اَنکھ نہٕ یوٚتام اسلام۔ دَب چھُ دیُن محالے، محالے۔ توٚتام ناو میون بوزُن چھُے یہِ۔ بیٚیہِ وَن حظ، بیٚیہِ وَن حظ۔ شاہِ انام، اَنکھ نہٕ یوٚتام اسلام، محالے ناو میون بوزُن چھُے یہِ۔ کیٛاہ امیر المومنین چھُ وَنان؟ أمۍ سُنٛد ذہنٕے روو، ہاں؟ أمۍ سُنٛد خیالٕے روو، نہ زانہِ یہِ امیر المومنینس کِہیٖنۍ تہِ۔ یعنی عام نفرس پرٛژھ أمۍ، "ژےٚ کیٛاہ چھُے؟" مگر اورٕ آو جواب، "اَنکھ نہٕ یوٚتام اسلام، ناو میون بوزُن چھُے۔" کیٛازِ امام چھُنہ زانان یہِ کَمہِ رایہِ چھُ۔ أمۍ سُنٛد ذہنٕے روو، أمۍ سُنٛد خیالٕے روو، یہِ چھُ پانس سۭتۍ خیال کران، مےٚ أمِس ناو پرُژھ تہٕ یہِ کیٛاہ جواب آو؟ یہِ نَے چھُنہٕ اَمیُک جوابٕے، یہِ کیٛاہ دٔلیٖل آے، یہِ کیٛاہ سبب؟ یہِ اوس بہادُر سٮ۪ٹھاہ، سٮ۪ٹھاہ بہادُر اوس یہِ۔ یہِ دَپان مُسلم۔ یہِ بوٗزِتھ، یَس ییٖژاہ ہٮ۪کَتھ چھِ، سُہ تیوٗتاہ تھوٚد وَنہِ مولا سُنٛد وَنان، یَس ییٖژاہ ہٮ۪کَتھ۔ یہِ بوٗزِتھ قہر گوس، نیزٕ زَن آس، سیوٚدُے نیزٕ زَن آس، نیزٕ زَن۔ اَمہِ سۭتۍ گوٚو أمِس قہر، ہا؟ قہر گوٚو اَمہِ وَننہٕ سۭتۍ أمِس۔ أمِس حظ زَن آو نیزٕ جِگرَس۔ قہر گوٚو۔ أمۍ کیٛاہ کوٚر؟ سخت چھُ وَنان، لایہِ شاہَس کُن سُہ کاپھرو۔ لایہِ شاہَس کُن سُہ کاپھرو۔ لایہِ سِنان کاپھرو کٔرِتھ۔ شاہَس کُن، پرٛٲرۍزیو زٕ وَنتو۔ شاہَس کُن سُہ کاپھرو۔ لایہِ سِنان شاہَس کُن۔ شاہَس کُن سُہ 110% حظ۔ لایہِ سِنان شاہَس کُن سُہ کاپھرو۔ أمِس ہا کوٚر سِنان۔ ہاں؟ یہِ اوس سلاح ہٮ۪تھ درٛامُت، سامان ہٮ۪تھ درٛامُت۔ أمۍ کیٛاہ کٔر؟ لایہِ سِنان شاہَس کُن سُہ کاپھرو۔ أمۍ لگوو امیر المومنینس کُن سِنان۔ اگر مُصنف کیٛاہ گوٚو؟ سُہ زَن ناے نزدیٖک واتناے، قلمِ زر گامٕے، قلمِ زر، اَتھ سۭتۍ پھُٹوٮ۪س کَرٮ۪س قلمِ زر۔ پننِس حضرت زہرا کٔرِو یہِ پرُن تِہُنٛد قبوٗل۔ آمین۔ صدن نزدیٖک واتنَے قلمِ زر کامٕے، اَتھٕ سۭتۍ پھُٹرٮ۪س کَرٮ۪س قلمِ زر۔ یِمن یاد چھُ، یِمن چھُ لٲزِم سۭتی وۄتھُن پاوُن، یِمن باقین یِمن نہٕ یاد چھُ سۭتی۔ تیٚلی رٹن یِم، یِم ڈلی ضروٗری، ییٚلہِ نہٕ پاے آسہِ کٲنٛسہِ، یہِ ڈلہِ سُہ، سُہ ترٛایہِ بِچارٕ سیوٚدُے یَلہٕ۔ مگر لٲزِم چھُ تِمن سیوٚدُے سۭتی وۄتھُن کۄٹھٮ۪ن پٮ۪ٹھ، یِمن یاد چھُ، یِمن پاے چھُ اَتھ چھُ دَگ۔ اَتھٕ سۭتۍ پھُٹرٮ۪س کَرٮ۪س قلمِ، أمِس لگٲو سِنان جنابِ امیٖرن۔ دَپان مُنشی محمد صفدر صٲب، وۄنۍ ٲس یہِ سِنان نزدیٖک واتنَے امیر المومنینس، امیر المومنینن کٔر اَروَتی أمِس اَتھ تھپھ، أمۍ پھٕٹرٲو أمِس، اَتھٕ سۭتۍ پھُٹرٮ۪س کَرٮ۪س قلمِ۔ مگر یُتھُے یہِ سِنان پھُٹ تہٕ أمۍ کیٛاہ کوٚر؟ أمۍ جوانن کیٛاہ کوٚر؟ کُل تو لایہِ تتھ پٮ۪ٹھ دیگا برق دار، تِتھے صاحبِ ذوالفقار۔ لایہِ تتھ پٮ۪ٹھ دیگا برق دار، صاحبِ ذوالفقار، تِتھے صاحبِ لیکھان، لایہِ تتھ پٮ۪ٹھ دیگا برق دار صاحبِ، تِتھے صاحبِ۔ لایہِ تتھ پٮ۪ٹھ دیگا برق دار صاحبِ، تِتھے صاحبِ۔ سٲری پرن، تازیان لایہِ سو، دوٗرِ لایَن آسو، تازیان لایہِ سو۔ تازیان لایہِ تتھ پٮ۪ٹھ دیگا برق دار، ؤنِو سٲری صاحبِ، تِتھے صاحبِ۔ تازیان لایہِ سوم، دوٗرِ لایَن آسو۔ تازیان۔ محمد و آلِ محمد صلوات۔ مُختٔلِف گامَن۔ وایہِ تَتھ پٮ۪ٹھ پیغام برگُزار تِتھے صاحبِ۔ أمِس ہسا لگوو اَمہِ پتہٕ تیٖر جناب امیٖر۔ مولان کیٛاہ کوٚرُس؟ شاہ اَکہِ اَتھٕ کَریس تَتھ بنٛد، بیٚیہِ اَتھٕ رَٹٮ۪س کمر بنٛد، بیٚیہِ اَتھٕ رَٹٮ۪س، بیٚیہِ اَتھٕ رَٹٮ۪س۔ لایس مرحبا صٲب، تسمیہ حیا صٲب، لایس۔ شاہ اَکہِ اَتھٕ کَریس تَتھ بنٛد، بیٚیہِ اَتھٕ رَٹٮ۪س کمر بنٛد۔ ؤنِو، بیٚیہِ اَتھٕ رَٹٮ۪س۔ لایس مرحبا صٲب، تسمیہ حیا صٲب۔ لایس۔ تُہۍ ٲسِو تٔتھۍ ماتحت، یَلَے ترٛٲیِو تُہۍ یَلَے۔ ترٛٲیِو تُہۍ أڑۍ دِیِو 10 پلیٹ ترٛٲیِو یَلہٕ۔ لایس مرحبا صٲب، أمِس لگٲو سنان، سنان پتہٕ کٔڑِنۍ تیٖر، ہا، یِہوٚے لگووُن امیٖرن۔ مگر مُصنِف وَنان، شاہ اَکہِ اَتھٕ کَرٮ۪س تَتھ بنٛد، بیٚیہِ اَتھٕ رَٹٮ۪س۔ لایس مرحبا صٲب۔ یُتھُے یہِ پتھر پیوٚو، یُتھُے یہِ پتھر پیوٚو، سون میانہِ پیغمبر زٔمیٖن، نبی غلاما، نبی غلاما۔ اَنہِ ایٖمان با اخلاصو کٔرِوُن خلاصو۔ اَنہِ ایٖمان با اخلاصو کٔرِوُن۔ اَنہِ ایٖمان با۔ یہِ حظ چھُ مارسی تہِ کوٚڑ۔ یہِ چھِ زٲیگَن ہٕنٛز پرابلم، یِم پَران اَکٕے اَکٕے، اَکٕے اَکٕے مارسی پرٛٮ۪تھ جایہِ، ہا؟ ییٚلہِ یِمَن مارسین پھِرُن لوٚگ تہٕ یہِ ڈَلہِ۔ یِم روزَن پَتہٕ ڈَلانٕے، یوٚتام أسۍ مَرو۔ زانُن یانہِ پیغمبر زٔمیٖن، گۄڈٕ مخصوٗص۔ رئیس الذاکرین و سلطان الذاکرین الحاج مصطفیٰ صوفی و رئیس الذاکرین ابوالحسن کشمیری، کرو صلوات سۭتۍ اَکی آواز۔ اللهم صل على محمد وآل محمد. اللهم صل على محمد وآل محمد. یہِ مرثی چھِ تِمو ہمیشہِ کٔرمٕژ۔ بیٚیہِ کِتھ پٲٹھۍ؟ پننہِ شرطہٕ یِتھ پٲٹھۍ تِمو وزنٲومٕژ چھےٚ یِم آز تام یہِ مرثی۔ زونُن یہِ آے تَمہِ مرزنی، تَمہِ غۄلامہ، ییٚمہِ بہادُرن نہٕ، ییٚمِس بہادُرس سۭتۍ لوٚڑمُت آسہِ آز تام۔ یہِ چھُ دُنیٲیی اعتبار ییٚلہِ تُہۍ وٕچھِو، یِمن چھُ دُشمٔنۍ پننہِ جایہِ دسترس آسان، یورٕکِس تہِ چھُ پننہِ جایہِ دسترس آسان، بہٕ ہارناوَن یہِ، اورٕکِس تہِ چھُ یِہوٚے خیال آسان، بہٕ ہارناوَن یہِ۔ کیٛازِ؟ سبب چھُ یی، یِمن چھُ آسان پانہٕ ؤنۍ آز تام لوٚڑمُت، یِمن چھُ یہِ گۄڈٕنِچ کُشتی آسان، اَوَے چھِ یِمن دُشمٔنی خیال آسان۔ مگر یہِ بہادُر، یُتھُے أمِس مولان داو، زونُن یہِ آے تَمہِ، أمِس یُتھُے خیال گوٚو، وۄنۍ ہا بہٕ ییٚمہِ دَبہٕ تھوٚد وۄتھٕ، وۄنۍ ہا ییٚمہِ دَبہٕ تھوٚد وۄتھٕ وۄنۍ واپس، زونُن یہِ آے تَمہِ بر زٔمیٖن، دَپہِ غۄلامہ، اَنہٕ ایمان با اخلاص و کلمہ۔ وَنے مےٚ تۄہہِ۔ مگر مُنشی محمد صفدر صٲب دَپان، یہِ کِتھ پٲٹھۍ گوٚو یَتھ؟ کِتھ پٲٹھۍ گوٚو یَتھ؟ کَتٮ۪تھ کَتھ جایہِ گوٚو یَتھ؟ شیر سٕنٛدِ پَتہِ نِش لوٚبُن اَمان۔ ؤنِو دَب دِتھ، ویسریمٕتۍ بنٛدو، ویسریمٕتۍ ٲسِس ویسریمٕتۍ بنٛدو۔ شیر سٕنٛدِ پنٛجہِ نِش کوتاہ محل چھُ یَلہٕ گژھُن؟ شیر سٕنٛدِ پنٛجہِ نِش لوٚبُن ٲسِس ویسریمٕتۍ، یعنی نٹھ ٲس أمِس سٲرسٕے پانَس۔ دَپٮ۪س شاہِ عرب، دَپٮ۪س وٲقف اسرار۔ تھوٚد پَہم روٗزِو تُہۍ دوٚیِم دٲیرٕ، یَس سۭتۍ ژٕ ہٮ۪کَکھ بیٚیہِ تھوٚد پَہم۔ گرِ درٛاکھ یوٚت اکھ کَمہِ رایے، گرِ درٛاکھ یوٚت اکھ، گرِ درٛاکھ یوٚت اکھ کَمہِ رایے۔ دَپٮ۪س واقفِ اسرار، گرِ درٛاکھ یوٚت اکھ۔ مُصنِف وَنہِ ہا نہٕ واقفِ اسرار کینٛہہ، کیٛازِ؟ ضروٗری چھُس وَنُن، سانہِ خٲطرٕ چھِ میسیج، نَتہٕ چھُ اِمام زانان آسان۔ دَپٮ۪س واقفِ اسرار، ژٕ گرِ درٛاکھ یوٚت اکھ کَمہِ؟ کیٛاہ کرنہِ چھُکھ آمُت؟ بوٗزِتھ کلامِ شاہ حیدر۔ جوان چھُ وَنان، ؤنِو یہِ گویا سُہ جوان سپُد۔ یہِ لوٚگ وۄنۍ وَننہِ، سُہ جوان سپُد، بوٗزِتھ کلامِ شاہ حیدر، سُہ جوان سپُد۔ یہِ ہسا لوٚگ وۄنۍ وَننہِ جنابِ امیٖرل، مگر ہُہ تہِ چھُس نہٕ پَتہٕے، یِہوٚے چھُ امیٖرل، بہٕ کٔمِس تہِ چھُس کھڑا۔ یہِ کیٛاہ چھُ وَنان؟ دَپہِ سُہ پہلوان چھِم راتِ جنگے۔ دَپہِ سُہ پہلوان، ؤنِو دَپان، چھِم راتِ جنگے۔ چھُ شہرِ مغربس، پتہٕ پاوٕ یہِ دَب دِتھ شہرا۔ چھُ شہرِ مغربس شہرا، منٛز شہر۔ کَرِ مغربس منٛز، یہِ چھُ وَنان امیٖرن، مےٚ ہسا چھُ ناو راتِ، مےٚ چھُ راتِ جنگی وَنان۔ چھُ شہرِ مغربس منٛز شہرا۔ دوٚپنس، یور کیٛاہ کرنہِ چھُکھ آمُت؟ دوٚپنس، چھُ تَتیُک بادشاہ حارث بن ربیع، تہنٛدِ سٕے بٲے سُنٛد بہٕ چھُس نوٲرِ۔ دوٚپنس، سبب یور کیٛاہ کرنہِ چھُکھ آمُت؟ یہِ دپان یہِ پہلوان، دوٚپُس، مےٚ تُہُنٛدُے ہوسِ دامادی گیا، کریامس مطلبی۔ مےٚ ہسا سوزیو مول تٔمِس خواستگٲری منٛز، بہٕ کرٕ کورِ چانہِ سۭتۍ۔ دوٚپُس، اَدٕ؟ دوٚپُس، تٔمۍ ووٚن مےٚ تٔمۍ پیوٚترَن، نیری صدا تیٚلہِ مُدا لبکھ یہِ شِکار۔ آ، ییٚلہِ لبکھ شِکار، لبکھ ییٚلہِ۔ دوٚپُس، شِکار کیٛاہ ووٚنُے ژےٚ تٔمۍ پیٚترَن تٔمۍ بادشاہ؟ دوٚپنم، چھُم از مکس پٲے کمبرا۔ بے نظیر وزیرا، بے نظیر، تس دل پذیر وزیرا، بے نظیر وزیرا۔ بس کیٛاہ؟ بس مز مکس چھُ پیغمبر، مےٚ ہسا ووٚن پیٚترن، تس چھُ بے نظیر وزیرا۔ بس سُہ چھُ جناب امیرل، مگر ونان چھُ یہِ جناب امیرل۔ دوٚپنس، اَدٕ؟ بس تٔمۍ ووٚن مےٚ پیٚترن۔ وۄنۍ چھُ رژھِ راتھ تھوڑا پہم پٔرِو تہٕ۔ یا تس افسر سُنٛد سر انہن زندے گرفتارے، زندے گرفتار، نتہٕ زندے گرفتار۔ بس یا تس افسر سُنٛد، پیٚترن ووٚن مےٚ، یا تس افسر سُنٛد سر انہن نتہٕ زندے گرفت، یا انُن زندے امیرن، نتہٕ نعوذ باللہ۔ بس پتہٕ کیٛاہ ووٚن مےٚ؟ دوٚپنم گژھِ بخت بیدار شہریارے یا شہری کرتھ ییٚمہِ شہرُک شہریار۔ بس گژھِ بخت بیدار، کرتھ ییٚمہِ شہرُک، اکھ دِمہٕ یہِ کوٗر تہِ، تہٕ بیٚیہِ بناوتھ ییٚمہِ شہرُک بادشاہ۔ یُتُے یوت نہٕ، بادشاہ تہِ بناو۔ نہ، ژےٚ چھے یہِ کٲم کرٕنۍ، یہِ شِکار چھُ۔ دوٚپُس، ژٕ درٛاوُکھ تَمہِ پتہٕ، یہِ چھُ وَنان مولاہَس، یہِ بوٗزِتھ مےٚ کٔر مُطالعہ، مےٚ زٲنۍ طیرا، کوٚرُم طیرا، چھُسن سُے ژھانٛڈان۔ دوٚپُس، مےٚ ہسا زٲنۍ سہل سے سہل کٲم، بہٕ ووٚتھُس تہٕ وۄنۍ چھُس پَران، کیٛازِ ذِکر چھُ نا؟ مےٚ ہسا زٲنۍ یہِ واریاہ سہل کٲم، واریاہ۔ یہِ بوٗزِتھ کٔرٕم نہٕ طیرا، مےٚ زٲنۍ طیرا، مےٚ زٲنۍ سہل کٲم۔ مگر ییٚلہِ بہٕ اَتھ وَتہِ ووٚتھُس، ییٚلہِ بہٕ ژھانٛڈنہِ درٛاوُس، کوٚرُم طیرا، یہِ ہسا مۄکلے سٲرٕے وَتھ، کیٛاہ چھُسن سُے؟ وَتھ مۄکلے سٲرٕے، مگر مےٚ آو نہٕ امیر المومنین اَتھِ، اَتھِ آو۔ دوٚپمَس، وۄنۍ اگر وٕچھان، کیٛاہ چھُ خیال گژھان، ہٮ۪کہٕ نہٕ گِرفتار کٔرِتھ؟ ہاں، ہٮ۪کہٕ نہٕ گِرفتار کٔرِتھ۔ یہِ چھُ وَنان راج جنگی واپس۔ دوٚپنَس، کوٚرتھم یہِ حال، بہٕ گوس بے حال۔ واتُک چھُو سٮ۪ٹھاہ حیرٲنی، واتُک چھُو سٮ۪ٹھاہ۔ اما واتُک سٮ۪ٹھاہ۔ اما واتُک چھُ سٮ۪ٹھاہ، یعنی گژھِ یہِ سیوٚد، أڑۍ أڑۍ الفاظ کٔرِو، یہِ گژھِ۔ اما واتُک سٮ۪ٹھاہ۔ کیٛاہ خیال چھُم نہٕ گژھان زِ بہٕ نِمن گرفتار کٔرِتھ امیر المومنین۔ ووٚنُس، وۄنۍ کیٛاہ؟ دوٚپُس، مگر مےٚ چھُ پیٚترس وعدٕ، تَمہِ وعدُک چھُ مےٚ سٮ۪ٹھاہ، سٮ۪ٹھاہ۔ دَپٮ۪س، شاہِ عرب نیرِ ژےٚ مطلب، ؤنِو تھوٚد پَہَم، شاہِ عرب نیرِ ژےٚ۔ دَپٮ۪س، شاہِ عرب نیرِ۔ مےٚ چھی علی ولی دَپٲنی، مےٚ چھی علی ولی، مےٚ چھی یہِ وَدان وَدان عالما، یِہِنٛدۍ ذہن وٲلۍ تِم چھِ وَدان، تِمنٕے کُن چھَم نظر، بیٚیہِ چھَم ہُمہِ وَتہِ ذہن۔ تِمن توٚر فِکرِ، سبب یہِ کیٛاہ دٔلیٖل چھُ بہٕ کیٛاہ وَدوس۔ تَتھ صبرس بلاے لگوے آگہٕ سان۔ نہ مُشکِل چھا کٲنٛسہِ، حاجت چھا کٲنٛسہِ؟ یُس سٮ۪ٹھاہ مُشکِلَس منٛز چھُ، یُس سخت تریٖن مُہِمَس منٛز چھُ، سُہ روزِ اِستاد۔ پنٛنہِ جایہِ، مگر وَتہِ، وَتہِ، وَتہِ۔ بیٚیہِ عالم شیرِ خۄدایَس کِتھ پٲٹھۍ؟ دَپٮ۪س، یا شاہ، مےٚ کانٛہہ داد بوزان چھُے نہٕ آدٕ۔ مُشکِل ویلہِ چھا، حاجت ویلہِ چھا؟ بہٕ کَس دود وَنَے، صبر، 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 صبر۔ آمین۔ آمین۔ مےٚ چھِ علی ولی، بہٕ چھُس امیر المومنین۔ یہِ رَٹَس کیٛاہ؟ بہٕ دۄیہِ وَتہِ دِمہٕ سر، فی الحال از سر۔ ژٕ شیر شمشیر، چھُنہٕ شیر مرنَس کھوژان۔ اگر یہِ دَپان مُصنِف، أچھ وَٹُن تہٕ مُژرُن۔ واتنووُے راتھ زِندگی شہرِ مغربس امیرن۔ مگر مُنشی محمد صفدر صٲب دپان، اوس نہٕ گوٚمُت دۄن ساعتن بالا مہیا، یا منٛز مدینس قرار۔ یعنی أچھ وَٹُن تہٕ مُژرُن آو امیر المومنین واپس۔ راتھ زِندگی سُنٛد ییٚنہِ وول کٔرِتھ۔ راتھ زِندگی سُنٛد ییٚنہِ وول کٔرِتھ، أچھ وَٹُن تہٕ مُژرُن امیر المومنین واپس مدینس منٛز۔ مگر یہِ مُنشی صفدر صٲب دَپان، بہٕ کَرٕ جواب۔ مےٚ چھَنہٕ پَے تُہۍ کِتھ پٲٹھۍ کٔرِو۔ مےٚ چھَنہٕ پَے۔ تُہُنٛد ذہن کِتھ پٲٹھۍ واتان تہٕ کِتھ پٲٹھۍ کَران میلُن۔ دَپان مُنشی محمد صفدر صٲب دَپان، بہٕ کَرٕ گاو شیرِ خۄدایَس۔ بہٕ کَرٕ گاو شیرِ خۄدایَس نَجفہِ پٮ۪ٹھ کربلا۔ بہٕ کَرٕ گاو امیر المومنینَس۔ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ وَدان ٲس بیٚیہِ، ییٚمہِ ساتہٕ وَدان ٲس حضرت قاسم بیٚیہِ، وَدان کیٛاہ ٲس؟ وَدان ٲس، مےٚ دوٚپ، ییٚنہِ وول کَرَے۔ یک فریاد، یک فریاد۔ موج کِتھ پٲٹھۍ چھِ وَنان پوٚترَس، تُہۍ چھِو پَے۔ تۄہہِ چھِ یِم تجرُبہٕ سٲری، ہاں؟ موج کِتھ پٲٹھۍ چھِ وَنان پوٚترَس، یِم تجرُبہٕ چھِو تۄہہِ سٲری۔ یُس تھوٚد وَتھِ سُہ وَتھِ، قیامتٕچ کَتھ چھِ یہِ، ہا؟ یہِ چھُ مُصنِف گراو کران شیرِ خۄدایَس۔ دَپان شیرِ خۄدایَس کَمہِ ساتہٕ اوس یہِ کربلا یُن؟ ییٚمہِ ساتہٕ یِنہٕ وول اوس پَرُن، ییٚمہِ ساتہٕ مٲنٛز ٲس لاگٕنۍ، ییٚلہِ بوے سٕنٛز ؤصیت پالہِ، کوٗر نَکھٕ والہِ۔ شاہ حسین، شاہ۔ باقی چھُ حضرت زہرا کٔرِو یہِ وَدُن قبوٗل۔ اَکہِ لَٹہِ پَرو بیٚیہِ، مگر وَدان وَدان، ہا؟ بوے سٕنٛز ؤصیت پالہِ۔ وصیت پالہِ، کوٗر نکھٕ والہِ۔ نہ، یِم ودان تِم روزن استاد۔ یِم حقیٖقتاً ودان چھِ، تِم روزن استاد۔ یہِ موج کِتھ پٲٹھۍ ودان؟ ودان کوٚت روز؟ بابا کُنہِ زٔنۍ روٗزٕس موج۔ شرمدار کورِ مول امام حسین۔ بوے سٕنٛز وصیت پالہِ، کوٗر نکھٕ والہِ۔ بہٕ وَنَے سُہ۔ وصیت پالہِ۔ ییٚلہِ بٲے سٕنٛز یا تہِ چھا امیر المومنین سٕنٛز کورِ مٲلۍ سٕنٛز منٛگَے؟ وای کیٛاہ؟ بس، بس، بس۔ مگر یہِ موج کِتھ پٲٹھۍ وَدِ؟ یہِ موج کِتھ پٲٹھۍ وَدِ وۄنۍ؟ دَپان تاریخ۔ ہے، زانیٛا امام حسین، کوٗر نکھٕ والٕنۍ۔ وَن بیٚیہِ۔ وَن بیٚیہِ امام حسین ناو۔ اگر نہٕ زحمت گژھِ، تیٚلہِ کٔرِو نَرِ نٮ۪بر، ؤلِو، ؤلِو۔ دِیِو بَرِ بَرِ، بَرِ بَرِ دِیِو پاٹھ۔ ودان کوٚت روو؟ ارمان ژھٲنٛڈۍ تھم موج۔ حرکت کٔرِو نا، حرکت جوانو۔ مٲلۍ سٕنٛز وصیت پالہِ۔ صبر، صبر، صبر کٔرِو نا، بہٕ وَنہٕ سیوٚد۔ مگر ییٚمہِ ساتہٕ اِمامَن حضرت قاسمُن بدن اوٚن، کُنہِ تہِ تٲریٖخَس وٕچھِو تُہۍ، کانٛہہ تہِ تٲریٖخ وٕچھِو تُہۍ، ییٚمہِ ساتہٕ یُس تہِ بدنا حضرت سیدِ شہداہن اوٚن، یہِ اوٚن کۄچھِ منٛز اِمام۔ یہِ اوٚن کۄچھِ منٛز اِمام۔ السلام حضرت قاسم پران اَمہِ حضرت قاسم بدن پیوٚو امامس حلمس منٛز۔ امامس پیوٚو حلمس منٛز اَنُن، کیٛازِ؟ دپان بند ٲسۍ یِتھ پٲٹھۍ غذا کٔرمٕتۍ، یِتھ پٲٹھۍ ٲسۍ بند غذا کٔرمٕتۍ۔ مگر ییٚمہِ ساتہٕ تیٚلہِ نظر پیٚیہِ حضرت قاسمس بدنس کُن، دپان تاریخ جناب زینبس حضرت قاسم بیٚنہِ، دوٚپنس، شاید چھُ حضرت قاسم امامس حلمس منٛز۔ حضرت قاسمن دیُت جناب زینبس، عرض کوٚرُن، پادشاہ بٲے، پادشاہ بٲے، میون مہراز تہِ اوس نہٕ یوٗت لۄکُٹ۔ میون مہراز اوس نہٕ یوٗتاہ لۄکُٹ، امامس واتہِ حلمس منٛز۔ امامن ٲسۍ سٲری بدن أنۍ کۄچھِ منٛز۔ امامن شاید چھُ علی اصغرُن بدن۔ دوٚپنس، نہ، نہ، علی اصغرن ووٚن ییٚتی مجلس منٛزٕے چھُ۔ علی اصغرن مجلس منٛزٕے چھُ۔ ییٚمہِ ساتہٕ تیٚلہِ نظر پیٚیہِ حضرت قاسمس بدنس کُن، ییٚمِس منٛز ییٚلہِ نظر پیٚیہِ، بیٚیہِ کِتھ پٲٹھۍ چھَس وَنان؟ وَنان باسان لۄکچارس ورٲے مہراز مےٚ ما چانہِ ناوُک لول یی موج مٲنی۔ خٲلی دَپان وۄنۍ، مگر وَدان، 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 وَدان۔ یہِ بیٚیہِ کیٛاہ چھُس وَنان؟ بتول بہٕ کیٛاہ کَرٕ ہا یہِ؟ یِمن، یِمن وَدنَے روٗد، یِمن، یِمن وَدنَے روٗد۔ موج لٔجیو، بہٕ کیٛاہ کَرٕ ہا یہِ؟ بہٕ کیٛاہ کَرَے، بہٕ کیٛاہ کَرَے یَتھ وۄنۍ؟ بیٚیہِ وَن، بیٚیہِ وَن، بیٚیہِ وَن۔ بہٕ کیٛاہ کَرٕ ہا یہِ؟ بس صبر، صبر کٔرِو۔ خۄدا، بہٕ کیٛاہ کَرٕ ہا یَتھ وَتہِ پٮ۪ٹھ؟ مگر شور اوس، شور اوس خیمن منٛز کیٛاہ؟ ٲسۍ ودان ژٔٹۍ جامے، یہِ کُہ نی پیغامے۔ أمِس فاطمہ زہراہس سُنٛد، بیٚیہِ رسول خۄدا۔ بہٕ وَنہٕ تۄہہِ، وۄنۍ تُہۍ ؤنِو، یہِ چھَنہٕ مےٚ وَنہِ سۭتۍ، مگر مےٚ چھُ یقیٖن، کانٛہہ چشمہٕ آسہِ نہٕ یۄس مےٚ وَنہِ۔ یِم دَپان، یی ہے رسول خۄدا، بیٚیہِ یہِ دِکاو۔ ٲسۍ وَنان، ژٔٹۍ تہٕ جامے، کُہ نی پیغامے کٔمِس؟ رسول خۄدایَس۔ مگر دَپان یِم مُسلمان، یِم ٲسۍ وَنان، اگر یی ہے رسول خدا، یی ہے دٮ۪د فاطمہ زہرا، أسۍ دَپوس، تُہۍ ؤنۍزیو۔ تۄہہِ چھُ دٔلیٖل مجلس ییٚتٮ۪ن بہٕ ترٛاوٕ، تٔتھی ؤنۍزیو۔ مگر مےٚ چھُ یقیٖن کانٛہہ چشمہٕ آسہِ نہٕ یۄس نہٕ وَنہِ۔ تہٕ یِمن گٔے بدلے روٗد۔ أسۍ دَپو رسول خدایَس کیٛاہ؟ دَپہوس، کورِ مول، کورِ مول، صاحب نامے، یس حسین چھُ ناو۔ کورِ مول، صاحب نامے، یس حسین چھُ ناو۔ تاج چھُ کورِ، اوس آسو مازکار۔ أسۍ دَپو رسوٗلِ خۄدایَس، أسۍ دَپو حضرت زہرا سوال یہِ۔ کیٛاہ؟ روٗد پھِرُن، روٗد پھِرُن عالمس مٲرِتھ شاہ۔ روٗد پھِرُن عالمس مٲرِتھ شاہ قاسمس کیٛاہ؟ تیٖر تارن آسو بابر تُرسنی۔ روٗد پھِرُن عالمس مٲرِتھ شاہ قاسمس۔ تیٖر تارن آسو بابر تُرسنی۔ بابُن تُرسہِ میٖر آسو، مگر اَمے حالہٕ کٔرٕکھ جناب زینب، اَمے حالہٕ کٔرٕکھ حضرت زینب۔ کیٛاہ؟ مگر ییٚلہِ امام حسینس بدس پٮ۪ٹھ وٲژ قتل گٔٹِس اندرس منٛز، ییٚلہِ قتل گٔٹِس اندرس منٛز وٲژ جناب زینب، جناب زینب چھِ گراو گراو کران امام حسینس بدس۔ کیٛاہ؟ ونان بایو، وۄلہٕ شان درٛاے سیدِ۔ بایہِ بہٕ درٛاے سے شام۔ شام بایہِ مےٚ ما بنہِ حال شامس منٛز۔ کیٛاہ؟ دپ نہ مالہِ اسہِ ون، دپ نہ مالہِ اسہِ ون، ژٕ کیٛاہ واتکھ مظلوٗمس؟ ساروی بوٗزِو، یہِ چھُ مولس اگر میٲنِس پرنس منٛز چھُ، یہِ چھُ میٲنۍ مجلس۔ وۄنۍ بوٗزِو، بایہِ، یُتھُے بہٕ شام واتہٕ، مےٚ ما وَنَن شام۔